رٮ۪تکالَس منٛز ٹھنٛڈ روزان وَنٛدَس منٛز ییٚلہِ اَتھ کیٚنٛہہ پَلو تھاوان ڈالہِ بَٹھ قۄدرٔتی بنٛد تھاوان یا کانٛگرِ ٹیٚپِتھ چھِ آسان یا کیٚنٛہہ بٕلاوُز چھُ آسان یِم چھِ پانَے وٕچھان اَتھ چھُ سُہ فٲیدٕ بیٚیہِ چھِ زیٚنہِ پٮ۪ٹھ لاگان یہِ اَتھ چھَنہٕ تیٖژ لاگَتھ لَگان لاگنہٕ کیٚنٛہہ بیٚیہِ چھِ زیٚنہِ پٮ۪ٹھ لاگان دۄہَس لاگہِ بِسِر ترٛےٚ ژور ہُم تہِ سیٖمَٹھ تور زٕ یا ژور یا پانٛژھ یا وُہ یا دَہ لاگہِ یہِ لاگہِ سُہ ترٛےٚ ژور ہَتھ فٕٹہٕ ہَتھ یا فٕٹہٕ پنٛژاہ کَرِ سُہ بِسِر آز کیٚنٛہہ بیٚیہِ موٗجوٗب زٕ ہَتھ یہِ چیٖز چھِ اَتھ ہُتھ یَتھ فرق وۄنۍ چھِ جِناب علی وٕنکیٚس مےٚ کانٛہہ آرڈر یِوان یۄس مےٚ آرڈر دِوان چھُ تہٕ بہٕ چھُس بَناوان گوگلی وَنہِ کَترِ وَنہِ دۄشوَے چیٖز شان چھِ پٔہلۍ دار ٹٲل وَنہِ تِمَے تِمَن بَنان ژوران چھُ سُکیر وَنہِ تِم شان چھِ سُکیر وَنہِ تِم تہِ دِمَس بَنٲوِتھ ژوران چھِ سُکیر وَنہِ تِم تہِ دِمَس بَنٲوِتھ نَوان چھِ سُکیر وَنہِ تِم تہِ دِمَس بَنٲوِتھ وۄنۍ آو یَتھ پیرِس جِناب علی ییٚتہِ مُدوٗ ہوٹَل چھُ لال چوک ٹھیٖک تَتہِ چھِ اَکھ آو تٔمۍ دوٚپ ہے مےٚ چھِ یِم پٔہلۍ ختمَن ٹاوَل ٹٲل بَنٲوِتھ پَتہٕ دِتۍ مےٚ تٔمِس ختمَن ٹاوَل ٹٲل بَنٲوِتھ تَمہِ دۄہ تَتھ مُدوٗ ہوٹلَس منٛز گیلری بیٚیہِ لوگ یِم باتھ روٗمَن دۄن تہٕ تَتہِ چھُ اِنسان تیوٗت خۄش گژھان چھِ روگرِ ٹٲل وٕچھِتھ تہٕ لٲگِتھ اِنسان چھُ دَپان ہے بٔتۍ لاگ بیٛاکھ نہ بیٛاکھ وٕچھان مےٚ تَتہِ کُے نَفر اَکھ آو تٔمۍ نی مےٚ نِش خبر ترٛےٚ چھِ مےٚ ژور ہَتھ ٹٲل تٔمۍ چھُ لٲگِتھ منٛزباگ تَتٮ۪تھ شوَس پَتہٕ بوز بہٕ اگر تُہۍ ووٚنُو ہے یِم چھِ یِتھ پٲٹھۍ لاگٕنۍ مطلب اَدٕ مےٚ دِتِن پونٛسہٕ کیٛاہ چھُس پَرُن سَجٲوِتھ تَمہِ برونٛٹھ اوس عمر عبدالعظیم حکوٗمَتَن گَنپَت یار مَنٛدرَس منٛز لٔج اوس یہِ ایٚگزِبِشَن مےٚ تہِ آو اَکھ زَن ژٕ تہِ اَن سا مےٚ تہِ یی یِمَے ٹٲل سٹار دار ٹٲل سٹار وول لۄکٕٹ ژور روگنہِ مےٚ تہِ تھٲے سَجٲوِتھ أکِس ٹیبلَس پٮ۪ٹھ تَتہِ آیہِ بَمبہِ ہِنٛز اَکھ نٔریٖز اَکھ تٔمِس گٔے پَتہٕ